یعنی چھی ابو بکر و عمر ہمسایہِ تس۔ چھی ابو بکر و عمر ہمسایہِ تس۔ یِم وزیرِ خاص دۄنوَے یار تس۔ چھِنا؟ ییٚلہِ قبرِ مبارکہٕ پٮ۪ٹھ وۄتھان، ریشہِ مبارکس بۄن ننان دِوان دِوان، لرِ آسہِ ابو بکر، بیٚیہِ طرفہٕ آسہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم وزیرِ خاص دۄنوَے یار تس۔ چھُے امانت تا قیامت صبح تام۔ چھُے امانت تا قیامت صبح تام۔ سوز تم تس نُندٕ بٲنِس کُن سلام۔ امانت، یہِ جسم مبارک قیامت کِس صبحس تام، قیامت بپا سپدنس تام۔ ییٚلہِ اجازت موٚنگ حضرت فاروق اعظم رضی اللہ تعالیٰ، عبداللہ بن عمرن دوٚپنس، ابا جان حض آو شہادتس واتناونہٕ۔ ام المومنین چھِ بوزان تہِ تہٕ ودان تہِ۔ یہِ چھا عمر؟ یہِ آوا عمر شہادتس واتناونہٕ؟ کۄس شخصیت؟ دوٚپنس، موجی، وٕنکیٚنس چھُنہٕ موقعہٕ زیادٕ کتھٕ کرنس۔ عمر آو شہادتس واتناونہٕ۔ وۄنۍ چھُس ٲخری تمنا۔ وۄنۍ دوٚپنم تٔمِس، وَن عمر چھُے وَنان، یہِ نہٕ وَنیس امیر المومنین چھُے وَنان۔ یہِ نہٕ دَپیس مُسلمانن ہُنٛد زیُٹھ، مُسلمانن ہُنٛد امیر چھُے وَنان، سُہ مۄکلیو امیر المومنین۔ دَپُس، میون مول عمر چھُے درخواست کران، مےٚ گٔژھ جایہِ رژھا روزٕنۍ، مےٚ گٔژھ جایہِ رژھا بنٕنۍ تتٮ۪ن، ییٚتٮ۪ن دفن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ نا صاحب آسان اِکوٹے، ابو بکر و عمر ٲسۍ نا یِمن پتہٕ پتہٕ آسان، یِمن سۭتۍ سۭتۍ آسان، پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ لمحہ، پرٛٮ۪تھ ساعتہٕ۔ أسۍ چھِ وۄنۍ یژھان، ییٚلہِ دُنیاہَس منٛز سٲتھی سۭتۍ سۭتۍ ٲسۍ، أسۍ گٔژھۍ بنٕنۍ قبرِ مبارکٕکۍ تہِ سٲتھی۔ أسۍ گٔژھۍ بنٕنۍ وۄنۍ قبرِ مبارکٕکۍ تہِ سٲتھی۔ دوٚپنس، گوٚبریا، مےٚ ٲس یہِ جاے تھٲومٕژ پننہِ خٲطرٕ، مےٚ ٲس یہِ جاے تھٲومٕژ پننہِ خٲطرٕ، مگر چون اصرار، مٲلۍ سُنٛد اصرار، بہٕ چھَس ترجیح دِوان فاروق اعظمس، بہٕ چھَس ترجیح دِوان فاروق اعظمس۔ نیر گژھ، وَنُس بشارت، نیر گژھ، وَنُس شیٚش۔ دَپُس، اجازت دیُت اُمت چہِ ماجہِ ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ نیٚچوٗ گوٚو مٲلِس نِش، دوٚپنس، ابا جان، اجازت میوٗل، ابا جان، اجازت میوٗل تتٮ۪ن دفن گژھنس، ییٚتٮ۪ن دفن چھُ روضہ اطہرس اندر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔